آمین یا رب العالمین۔ مےٚ چھِ گُزٲرِش یہِ کہِ واز چھُو تۄہہِ بوزُن انشاءاللہ۔ اکثر چھِ أسۍ، ییٚلہِ انسان کانٛہہ کتھ چھُ کران، برٛٲنۍ ٲسۍ ونان، دپان ٲسۍ، ییٚلہِ انسان کتھ کرِ، کتھِ گژھِ گۄڈٕ ژاپ دیُن۔ یہِ کتھ گژھِ کرٕنۍ انسان تمہِ انداز، پتہٕ گژھِ نہٕ کتھ کٔرِتھ انسانس پشتاوا آسُن۔ بہٕ اوسُس اوترٕ بوزان أکِس عٲلمہٕ سُنٛد تقریٖر۔ اگر اللہ تعالیٰ ہن زندگی تھٲو، کُنہِ ساتہٕ کرناوو تۄہہِ تٔمۍ سُنٛد مُلاقات، سُہ انہون یتھ جامعس اندر۔ میون مقصد چھُ عبداللطیف بٹ المدنی۔ یہِ اوس اوترٕ تقریٖر کران، کیازِ یِمن عٲلمن ہُنٛد تقریٖر گژھِ بوزُن۔ شامن اگر انسان موبایل کھولہِ تہِ، عٲلمن ہُنٛدُے گژھِ بوزُن۔ پتہٕ اوس یہِ ونان پننِس تقریٖرس اندر، دوٚپُن، اسہِ اوس نانہِ بُڈِبب، یِہوے چھُ گوٚمُت آز برونٛٹھ 60 ؤری جوٚم۔ آز برونٛٹھ 60 ؤری جوٚم گژھِ ہا، یہِ ٲس نہٕ سہل کتھا کینٛہہ۔ دوٚپُن، ییٚلہِ یہِ جوٚم گوٚو، اتہِ اوس کٲشُر بٹہ اکھ۔ دوٚپُن، أمِسٕے اوس دستار دِتھ۔ دوٚپُن، أمِس بٹس اوس قد ژھوٚٹ پہمتھ۔ دوٚپُن، یُس یہِ سون نانہِ بُڈِبب اوس، أمۍ ییٚلہِ أمِس بٹس کُن نظرا ترٲو، أمِس آو اسُن۔ یعنی أمِس باسیو یہِ عجیٖب، أمۍ سُنٛد یہِ دستار دیُن، أمۍ سُنٛد یہِ قد ژھوٚٹ آسُن۔ أمۍ مُسلمانن ترٛوو أمِس اسُن، أمِس بٹس۔ أمۍ بٹن زون، أمۍ ترٛوو یہِ اسُن بہٕ وٕچھِتھ۔ أمۍ کوٚر مُسلمانس سوال، "ہٲے صٲبا، مےٚ وَن، ژےٚ کیٛازِ ترٛووُتھ اسُن؟" اگر اسہِ یہِ سوال گژھِ، أسۍ دپوس، "ہے، ژٕ چھُکھ بٹہٕ، بہٕ چھُس مُسلمان۔" جواب آسہِ سون یی۔ أمۍ دوٚپُس، "ہے، ہٲے صٲبا، ژےٚ ترٛووُتھ اسُن، مےٚ وَن، اسنُک وجہ کیٛاہ؟ ژےٚ کیٛازِ ترٛووُتھ اسُن؟" حٲج صٲبس کیٛاہ جواب چھُ یورٕ؟ یہِ کیٛاہ ونٮ۪س؟ حٲج صٲب وۄنۍ کیٛاہ أمِس بٹس یورٕ جواب؟ وۄنۍ ووٚتھُس یِہوے بٹہٕ، دوٚپنس، "ژٕ وَن تہٕ مےٚ، ژٕ چھُکھا میٲنِس یتھ نقشس پٮ۪ٹھ اسان کِنہٕ نقاشس پٮ۪ٹھ اسان؟ ژےٚ ترٛووتھا اسُن میٲنِس قد و قامتس پٮ۪ٹھ کِنہٕ ژےٚ ترٛووُتھ اسُن تہنٛدِس پٮ۪ٹھ، ییٚمۍ بہٕ بنوومُت چھُس؟" انسان گژھِ محتاط روزُن۔ اوترٕ اوس پٔتِم ڈسمبر 25 شاید کرسمس۔ اسہِ چھُنہٕ پانس تام روزنٕے۔ نیوٗکھ مُبارک بٲدی لیٖکھِتھ واریاہو۔ پتہٕ ییٚلہِ أسۍ وٕچھان چھِ کرسمس کیٛاہ چھُ معنی، اتہِ کیٛاہ چھُ نیران، یِم کتھ پٮ۪ٹھ چھِ یہِ خوشی مناوان، کتھ پٮ۪ٹھ چھِ یہِ دۄہ مناوان، اتہِ چھُ سیوٚد لبنہٕ یِوان، یِم دپان خۄدا صٲبن ہسا چھُ امہِ دۄہ اولاد لوٚبمُت۔ یہِ ما چھِ سہل کتھ، یہِ چھِ عقیٖدٕچ کتھ۔ یُس وۄنۍ یِمن مُبارک کرِ، یہِ کوٚت لوٚت، یہِ کتہِ واتہِ؟ امی چھُ انسان یِم اجتماع کیازِ کران؟ بعضے آسہِ کانٛہہ ونان، "یہِ ہتہٕ حظ، اتہِ کیٛاہ درٛاو، نعوذ باللہ۔" یِموٕے اجتماع منٛز چھُ سورُے نیران۔ مےٚ ؤنۍ اوترٕ تہِ یہِ کتھ شیر باغس اندر، ییٚتہِ تہِ ونہٕ بہٕ یہِ کتھ۔ اکھ چیٖز روو اسہِ، اگر کانٛہہ گرِ آسہِ لایِو یہِ واز وٕچھان، یعنی مسجد ہُنٛد فوٹو تہِ چھُ تٔمِس یِوان، لُکھ تہِ چھِس یِوان۔ یُس یہِ کیمرہ چھُ، بظٲہِر آسن واریاہ وٕنکٮ۪ن گرِ تہِ یہِ واز بوزان۔ تۄہہِ چھُوا باسان تِمن تہٕ تۄہہِ چھُو کُنُے ثواب؟ نہ، باخۄدا چھُ یہِ ٹر، اگر کانٛہہ ونہِ وۄنۍ یہِ۔ اگر کانٛہہ یہِ واز وٕنۍ وانس پٮ۪ٹھ آسہِ بوزان، بیٛاکھ بوزِ واز مسجد منٛز، فرق چھِ۔ کیازِ رسول اکرمن فرموو صلی اللہ علیہ وسلم، یِم لُکھ کُنہِ جایہِ جمع گژھن رۄبہٕ سٕنٛدِس گرس اندر، پتہٕ بوزن قرآن حدیث، امہِ خٲطرٕ چھُ شرط جمع گژھُن، امہِ خٲطرٕ چھُ پنُن گرٕ ترٛاوُن، امہِ خٲطرٕ چھُ پنُن آرام ترٛاوُن، پتہٕ چھُ ژیرٕ پوٗرچہِ جامع مسجد منٛز یُن۔ تِمنٕے لُکن کٔرۍ ژور انعام بیان حضرت رسول اکرم صلی اللہ علیہ وسلم۔ أسۍ چھِ وۄنۍ یہِ سہل انگٲری زانان۔ أسۍ چھِ دپان یہِ چیٖز گژھِ گرِ حٲصِل۔ انسان چھُ ونان زبٲنۍ، أمِس چھَنہٕ پانس پتہٕے آسان، یہِ چھُ آسان جہنم کِس بٔٹھِس پٮ۪ٹھ ووتمُت۔ اِنسان ییٚلہِ کتھ کرِ، اتھ گژھِ تحقیٖق آسُن۔ اگر تُہۍ کانٛہہ پرٛون اہل حدیث وٕچھُن، پتہٕ پرٛژھِو تُہۍ مےٚ ہمہِ حدیثٕچ قدر۔ اکھ حدیث مبارک چھُ، رسول اکرمن فرموو صلی اللہ علیہ وسلم، فرمووُکھ، "من بنى لله مسجدا بنى الله بيتا في الجنة۔" یہِ چھُ حدیث مبارک۔ رسول اکرمن فرموو صلی اللہ علیہ وسلمن، یُس شخص مسجد بنایہِ، اتھ چھِ ژکھ کھسان۔ ییٚلہِ جمعہ دۄہ اعلان چھُ گژھان، ہے، آز چھُو تۄہہِ چندٕ دیُن، آز چھُ سٲیِل، آز چھِ مسجد، آز چھُ دارالعلوم۔ اکہِ سایڈٕ چھُ آسان انتظامیہس تنقیٖد، بیٚیہِ سایڈٕ آسان ذِمہٕ دارن تنقیٖد، بیٚیہِ سایڈٕ چھُ دِنہٕ والٮ۪ن تہِ ژکھ کھسان۔ مےٚ ؤنۍ، یہِ حدیث مبارک چھُ بوزُن لایق۔ رسول کریمن صلی اللہ علیہ وسلمن فرموو، پرٛٮ۪تھ دۄہ چھُ تُہنٛدِس گرس اندر زٕ ملک دٲخل گژھان۔ پرٛٮ۪تھ دۄہ چھُ سٲنِس گرس اندر زٕ ملک دٲخل گژھان۔ امہِ پتہٕ چھُ اکھ ملک دعا کران، پروردگارا، کٲشِر پٲٹھۍ تتہِ چھُ لیکھِتھ یہِ، پروردگارا، یہِ درٛاو، ژیرٕ پورِ چھُ اجتماع۔ اکھ گوس 100 رۄپیہِ کِراے، بیٚیہِ گژھٮ۪س پتہٕ اپیٖل لاسٹس پٮ۪ٹھ، تہِ چھا پتہ؟ دارالعلوم خٲطرٕ ہیٚنہِ سا، سٲیِل سٕنٛدِ خٲطرٕ ہیٚنہِ سا۔ درٛاو گرِ انسان، أمۍ تُل رۄپیس 500، رۄپیہِ 1000 چندس، اکھ کِراے تہِ چندے، بیٚیہِ گوٚو وۄنۍ دارالعلوم تہِ، بیٚیہِ گوٚو سٲیِل تہِ، بیٚیہِ گوٚو مسجد تہِ۔ اسہِ گژھِ نہٕ ژکھ کھسٕنۍ یِمن چیٖزن پٮ۪ٹھ۔ رسول کریمن فرموو صلی اللہ علیہ وسلم، پرٛٮ۪تھ دۄہ چھُ چٲنِس گرس اندر، میٲنِس گرس اندر، پرٛٮ۪تھ دۄہ۔ یعنی یہِ چھُنہٕ جمعہ دۄہ یوت کینٛہہ، یہِ چھُنہٕ ہفتس منٛز اکہِ دۄہ کینٛہہ۔ فرمووُکھ، چٲنِس گرس اندر، میٲنِس گرس اندر پرٛٮ۪تھ دۄہ زٕ ملک دٲخل گژھان رۄبہٕ سٕنٛدِ حُکمہٕ سۭتۍ۔ امہِ پتہٕ چھُ اکھ ملک دعا کران، رۄبا، عبدالرحمان، علی محمد، فلٲنۍ، فستٲنۍ، عرشہِ والہِ آگ، یہِ چھُے خرچاون وول، یہِ چھُے چٲنِس دیٖنس سادن وول۔ پروردگارا، بہٕ ملک چھُس یہِ دعا کران أہنٛدِس حقس اندر۔ رب العالمین، أہنٛدٮ۪ن قدمن مدد۔ رۄبا، أہنٛدِ زینن کُلٮ۪ن رٲچھ، أہنٛدٮ۪ن کمایہِ کُلٮ۪ن رٲچھ۔ رۄبا، أہنٛدِس زیننس برکت، أہنٛدِس حلالس برکت۔ اکھ ملک چھُ دعا کران، بیاکھ چھُس آمیٖن کران۔ ژےٚ چھُے ہتک گژھان اگر جمعہ دۄہ چندٕ منٛگوہے۔ یہِ حدیث مبارک چھُنہٕ اَسہِ سمجھن خٲطرٕ۔ اَسہِ چھُنہٕ اَتھ حدیثس پٮ۪ٹھ عمل کرٕنۍ۔ رۄبن چھُ اَسہِ پٮ۪ٹھ احسان کوٚرمُت پرٛٮ۪تھ دۄہ صُبحن۔ اگر رب العالمین اَسہِ تہِ تھایہِ ہفتس منٛز اکھ دۄہ، اَسہِ لگہِ ہا نہ فاقہٕ۔ أسۍ آسہٕ ہاو یِژھ عٲش عشرتٕچ زندگی بسر کران؟ أسۍ کرہاوا تنقیٖد؟ أسۍ کرہاوا انتظامیہ سوال؟ نہ۔ اور بیاکھ ملک، یِہوٚے ملک دعا کران، پروردگارا، بیاکھ شخص چھُ گامس اندر، رۄبا، أمِس چھے ژکھ کھسان، رۄبا، یہِ چھُے نہٕ خرچاوان، رۄبا، مالہٕ وول چھُ، آسن وول چھُ، رۄبا، أمِس تہِ چھُ باغات۔ پروردگارا، بہٕ ملک چھُس یہِ دعا کران، پروردگارا، أمۍ سُنٛد مال کر برباد۔ پتہٕ کتھ چھُ أمۍ سُنٛد مال لگان؟ پتہٕ وٕچھِو أہنٛدِس مالس بربٲدی کِتھ کٔنۍ چھِ گژھان۔ پتہٕ وٕچھِو أہنٛدِس مالس سوٗر کِتھ کٔنۍ گژھان۔ دپان، نہ حظ، فلٲنِس اوس گٮ۪ون وول، 50,000 دِتِن گٮ۪ون وٲلِس، مسجد نہٕ 1000 تہِ دِوان، امہِ کھۄتہٕ کیٛاہ یِروٕنۍ ناو گژھٮ۪س مالس؟ تۄہہِ چھا باسان یہِ چھُ سہل؟ ییٚمِس سۭتۍ یہِ معاملہٕ گژھِ رویہِ زٔمیٖنس پٮ۪ٹھ، سُہ گژھِ زانُن، مےٚ چھُ ملکن دعا کوٚرمُت، یہِ چھُ قبوٗل کوٚرمُت رب العالمین۔ خۄش قسمت چھُ سُہ شخص ییٚمۍ سُنٛد پونٛسہٕ مسجدِ لگہِ۔ خۄش قسمت چھُ سُہ شخص ییٚمۍ سُنٛد پونٛسہٕ یتیٖمس لگہِ۔ خۄش قسمت چھُ سُہ شخص ییٚمۍ سُنٛد پونٛسہٕ دارالعلومس لگہِ۔ یہِ حدیث مبارک کوٚر بیان حضرت رسول کریم صلی اللہ علیہ وسلم۔ فرمووُکھ، "من بنى لله مسجدا"، ییٚمۍ شخصن مسجد بنٲو، "بنى الله له بيتا في الجنة"، تٔمِس دی جنتس اندر جاے پروردگار۔ خواجہ اوس، أمۍ تہِ بوٗز یہِ حدیث مبارک۔ خۄجن بوٗز حدیث مبارک، أمۍ دوٚپ، موقعہٕ چھُ جنت زیننُک۔ یہِ گوٚو وقتہٕ کِس زِٹھِس۔ امہِ پتہٕ ترٛووُن پنٕنۍ عرضی، درخواست ترٛووُن، اے سانہِ زِٹھِ، حدیث چھُ درٛامُت، الفاظ چھِ درٛامٕتۍ از زبانِ درفشانِ محمد رسول اللہ۔ اللہ تعالیٰ ہن چھُ اَسہِ مِنت تہٕ احسان کوٚرمُت۔ اَسہِ سوٗزُن رہبر، رہنما محمد عربی صلی اللہ علیہ وسلم، ییٚمۍ زندگی ہٕنٛدِس اَسہِ پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ چھُ رہبری تہٕ رہنمٲیی کران۔ أمۍ خۄجن ییٚلہِ حدیث مبارک بوٗز، أمۍ دوٚپ وقتہٕ کِس زِٹھِس، اے میانہِ زِٹھِ، مےٚ بوٗز یہِ حدیث مبارک، بہٕ کرٕ اتھ پٮ۪ٹھ عمل۔ بہٕ چھُس یژھان جنت زینُن، مےٚ دی جنتس اندر مکان، مرتب، منزل پروردگار۔ بہٕ چھُس یژھان اکھ مسجد بناوٕنۍ، لیکن اتھ مسجد ہٕنٛدِس تعمیٖرس اندر چھُس نہٕ بہٕ کٲنٛسہِ ہٕنٛز مداخلت یژھان۔ بہٕ بناوٕ یہِ جنتُک گرٕ پننہِ خٲطرٕ، صرف پننہِ خٲطرٕ۔ أمۍ خۄجن ییٚلہِ یہِ درخواست ترٛوو وقتہٕ کِس زِٹھِس نِش، بہٕ بناوٕ مسجد، وۄنۍ گوٚو بہٕ دپہٕ ژیرٕ پورِ کٮ۪ن، مےٚ سۭتۍ زیو نہٕ کٕہٕنۍ۔ کٕنہٕ پٮ۪ٹھ پشس تام یتھ مسجدِ لگہِ، یہِ لاگس بہٕ سورُے پنُن، کیازِ مےٚ چھُ مقصد جنت زینُن۔ کوٚر أمۍ خۄجن مسجد بناوٕنۍ شروٗع۔ ییٚلہِ کٕنہٕ پٮ۪ٹھ برابر یہِ مسجد بنٲوٕن پشس تام، ییٚلہِ مسجد پایہِ تکمیٖلس وٲژ، ییٚلہِ یہِ مسجد أمۍ برابر بنٲو، امہِ پتہٕ ترٛووُن آرام۔ خۄجن ییٚلہِ آرام ترٛوو، أمۍ وُچھ خواب۔ خوابس اندر وُچھ خۄجن، أمۍ وُچھ جنتس اندر پنُن مقام۔ أمِس یہِ مسجد بنٲو، أمِس چھُ رب العالمیٖنن جنتس اندر مکان بنوومُت۔ أمۍ ییٚلہِ جنتس اندر مکان وُچھ، اتھ وُچھُن اتھ جنت کِس مکانس پنُن ناو۔ کھٔسِو برونٛہہ برونٛہہ، یُس اورٕ یِیہِ، برونٛہہ برونٛہہ بِہِو، پٔتمٮ۪ن گژھِ نہٕ امہِ سۭتۍ دِقت کینٛہہ۔ أمۍ ییٚلہِ یہِ وُچھ حظ، أمۍ وُچھ یہِ مکان جنتس اندر، لیکن اتھ مکانس وُچھُن پنُن ناو، لیکن اتھ پننِس ناوس سۭتۍ وُچھُن اتھ جنت کِس مکانس أکِس بُڈٕ ماجہِ ہُنٛد ناو۔ ییٚلہِ یہِ خۄجہِ بیدار گوٚو، أمۍ دوٚپ، مکان جنتس اندر گوٚژھ اتھ مکانس میونُے یوت ناو آسُن، اتھ کیازِ چھُ بُڈٕ ماجہِ ہُنٛد ناو؟ أمۍ ترٛوو یہِ مسلہٕ وقتہٕ کِس زِٹھِس نِش۔ دوٚپنس، مےٚ وُچھ، مےٚ چھُ اللہ تعالیٰ ہن معاوضہٕ دیُتمُت، یۄس مےٚ مسجد بنٲو، مےٚ دیُت اللہ تعالیٰ ہن مقام تہٕ مرتب جنتس اندر، مےٚ آو جنتس اندر مکان ہاونہٕ، لیکن اتھ جنتس اندر وُچھ مےٚ أکِس بُڈٕ ماجہِ ہُنٛد ناو تہِ اتھ مکانس۔ اور اعلان آو کرنہٕ، بُڈٕ موج آیہِ اننہٕ بادشاہ سٕنٛدِس خدمتس اندر۔ أمِس بُڈٕ ماجہِ آو وننہٕ، "هل أنت فلان بن فلان؟" بُڈٕ موجہِ، ژٕ چھکھا فلٲنۍ؟ ژےٚ چھُیا یِتھ کٔنۍ ناو؟ أمۍ دوٚپُس، اوا، مےٚ چھُ یی ناو۔ بُڈٕ ماجہِ دوٚپ، مےٚ چھُ یی ناو۔ أسۍ چھِ پننہِ طرفہٕ اہلاً و سہلاً مرحبا پیش کران، پننہِ تحصیل کہِ طرفہٕ پننِس گرامی قدر محترم مشتاق احمد ویری صٲبس، بیٚیہِ چھِ یِمن سۭتۍ سۭتۍ اَسہِ ناظمِ ضلع محترم محمد اشرف پرے صٲب۔ اللہ تعالیٰ کٔرِن یِہٕنٛز زندگی پائیدار زندگی، مستحکم زندگی، میٖٹھ زندگی، یِمن کٔرِن عزتٕچ زندگی عطا رب العالمین، بیٚیہِ پوشنٲیِن یتھ جماعتس یِہُنٛد سایہِ تادے رب العالمین۔ بُڈٕ ماجہِ آو وننہٕ، بُڈٕ موجی، چون ناو تہِ چھُ جنت کِس اتھ گرس۔ ژٕ ون تہٕ مےٚ وجہ کیٛاہ؟ سبب کیٛاہ؟ سیرِ گٲڑۍ دِژتھا؟ سیمنٹ ٹھیلہٕ دیُتتھا؟ کامہِ دۄہ دیُتتھا؟ بُڈٕ موج لٔج وننہِ، نہ گوٚبرو، مےٚ چھُنہٕ کٕہٕنۍ چیٖز اتھ تعمیٖرس اندر پیش کوٚرمُت۔ فالتفت فیہ شیئا، مےٚ وَن کُس چیٖزا کوٚرُتھ ژےٚ پیش؟ بعضے چھو نا شرارت کھسان، با خۄدا یِنہٕ شرارت آسِوٕ کھسان۔ تُہۍ وٕچھِو اللہ تعالیٰ ہن کُس اعزاز چھُو تۄہہِ دیُتمُت۔ بُڈٕ موجہِ، تیٚلہِ وَن تہٕ جنت کِس اَتھ گرس ہے چون ناو تہِ۔ دَپان چھَکھ، نہ دیُتُم سیٖمَٹھ ٹھیلہٕ، نہ دیُتُم کامہِ دۄہ، نہ سودُم کُنہِ رٔنگۍ۔ تیٚلہِ وَن تہٕ جنت کِس اَتھ گرس کیٛازِ چون ناو؟ دوٚپنَس، گوٚبرا، وَلہٕ بہٕ وَنَے کیٛازِ چھُس۔ دوٚپنَس، ییٚلہِ ژےٚ اَتھ مسجد خٲطرٕ میٹیٖریل ترٛووُتھ، پَتہٕ ٲسۍ اوٗنٹ ساران یہِ میٹیٖریل۔ پَتہٕ ٲسۍ یہِ اوٗنٹ یہِ میٹیٖریل ساران۔ میانہِ گوٚبرا، مےٚ سوال کرن والیا، بہٕ ٲسٕس یہِ وٕچھان، یِم اوٗنٹ ٲسۍ یہِ میٹیٖریل ساران، یِمن اوٗنٹن لٔج ترٛیش۔ یِمن اوٗنٹن لٔج ترٛیش، مےٚ بُڈٕ ماجہِ چھِ یِمن اوٗنٹن ترٛیش دِژمٕژ۔ أمِس کتہِ چھُ ناو؟ جنت کِس گرس اندر۔ وۄنۍ یُس مسجد بنایہِ، وۄنۍ یُس دارالعلوم بنایہِ، وۄنۍ یُس جماعتس سادِ۔ أسۍ ٲسۍ وٕنۍ وتہِ پکان، مےٚ ووٚن، اللہ تعالیٰ کٔرِن ویٖری صٲبس قدمن مدد۔ پروردگارا، رۄبہٕ سٕنٛدِ عظمتُک قسم، شوٗب چھُ، پہچان چھُ، عزت چھُ، وقار چھُ اَسہِ جماعتس۔ أسۍ چھِ تَمہِ ساتہٕ، بہٕ چھُس وَنان، بلکہِ ووٚن مےٚ پٔتمہِ لٹہِ، مےٚ چھُ باسان، أسۍ چھِ تَمہِ ساتہٕ کمزور گژھان، ییٚلہِ ویٖری صٲب اَسہِ دوٗر چھُ آسان۔ ییٚلہِ ویٖری صٲب واپس چھُ یِوان، أسۍ چھِ ہشاش بشاش، أسۍ چھِ خۄش خۄرم آسان، أسۍ چھِ پنٕنۍ پروگرام تشکیٖل دِوان۔ اَسہِ چھُ سادن حضرت رب العالمین جل شانہ۔ بُڈٕ ماجہِ ہُنٛد جنت۔ بُڈٕ ماجہِ بنوو پنُن مقام تہٕ مرتب بُنیاد۔ أمۍ دِژ تِمن اوٗنٹن ترٛیش، یِم مسجد خٲطرٕ میٹیٖریل ٲسۍ ساران۔ تُہۍ کۭتیاہ خۄش قسمت چھِو۔ تُہۍ چھِو بوزان ییٚمہِ اسلامُک ناد، تُہۍ چھِو بوزان اور تُہۍ چھِو اتھ معاملس اندر مدد کرن وٲلۍ بنان۔ اللہ تعالیٰ ہس منگو، رب العالمین کٔرِن تُہُنٛد دُنیا آباد، رب العالمین کٔرِن تُہُنٛد آخرت آباد۔ اور أسۍ چھِ زانان، حدیث مبارکس اندر چھُ بیان کوٚرمُت حضرت رسول اکرم صلی اللہ علیہ وسلم۔ ییٚلہِ أسۍ وٕچھان چھِ، یُس یہِ دُنیا چھُ، یہِ چھُ ناپایدار۔ یہِ چھُ اللہ تعالیٰ ہن اَسہِ رنگہٕ رنگہٕ نعمتہٕ چھُ سوزمٕژ۔ مسلمس اندر چھُ حدیث مبارک فرماوان، قال خرج رسول الله ذات يوم أو ليلة فإذا هو بأبي بكر وعمر۔ اکہِ دۄہ درٛاو، یہِ روتل ٲسا، دۄہل ٲسا، اکہِ دۄہ درٛاو پننہِ حُجرٕ منٛز حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ وتہِ اندر سپدیو ملاقات۔ وتہِ اندر سپدیو ملاقات حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ سۭتۍ، بیٚیہِ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ سۭتۍ۔ ییٚلہِ یِم زٕ صاحب سمکھے وتہِ منٛز حضرت رسول اکرم صلی اللہ علیہ وسلمس، یِمن کُن گٔے مخاطب۔ فقال اخرجكما من بيوتكما هذه الساعة۔ اے میانیو دوٚیو ساتھیو، مےٚ ؤنۍتو، تُہۍ کٔمۍ چیٖزن کٔڑِوٕ پننہِ گرِ؟ یِمن دۄن چھُ سوال کران حضرت رسول کریم صلی اللہ علیہ وسلم، اے میانیو یارو، اے میانیو ساتھیو، اے میانیو وفادارو، مےٚ ؤنِو، تُہۍ کٔمۍ چیٖزن کٔڑِوٕ وٕنکٮ۪ن پننہِ گرِ؟ یِم لٔگۍ واپس وننہِ، قال الجوع۔ أسۍ حظ ونہو جواب، اتھ حظ چھُ سٲنِس نیرنس چھُ اکُے مقصد، بۄچھِ یا رسول اللہ صلی اللہ علیہ وسلم۔ کٲشُر معنی گوٚو، اسہِ نہ حظ گرِ کِہیٖنۍ یا رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ سۭتۍ أسۍ پنُن شِکم برہو، ییٚمہِ سۭتۍ أسۍ پننِس نفسس اطمینان دِمہو، اسہِ نہ حظ گرِ کِہیٖنۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ بوٗز امام کائنات حضرت رسول کریم صلی اللہ علیہ وسلم۔ ییٚلہِ یہِ بوٗزُکھ تہٕ جواب بوٗزِو۔ یورٕ فرمویکھ، قال وكنا وأنا والذي نفسي بيده۔ یورٕ فرمو رسول کریم صلی اللہ علیہ وسلم، قال وأنا والذي نفسي بيده۔ مےٚ چھِ تٔمِس رب العالمین سٕنٛز رٔے، یِہنٛدِس دستِ مبارکس اندر میون جانِ مبارک۔ لأخرجنی الذی أخرجکما، ییٚمۍ چیٖزن تُہۍ گرِ کٔڑوٕ، تٔمی چیٖزن کوٚڑ پننہِ گرِ محمد رسول اللہ۔ میانیو یارو، یِتھ کٔنۍ نہٕ تُہۍ اوسوٕ گرِ کِہیٖنۍ، تِتھَے کٔنۍ چھُنہٕ کِہیٖنۍ گرِ محمد عربی صلی اللہ علیہ وسلم۔ مےٚ تہِ نا اوس گرِ کِہیٖنۍ، مےٚ تہِ نا اوس گرس اندر کٕہٕنۍ چیٖز۔ میانہِ نیرنُک سبب تہِ، میانہِ نیرنُک وجہ تہِ، یِتھ کٔنۍ تُہۍ بۄچھِ غٲلب گٔیوٕ، یِتھ کٔنۍ تُہۍ بۄچھِ پننہِ گرِ کٔڑوٕ، امی چیٖزن کوٚڑ، یِہوٚے چیٖز بنیو سبب گرِ نیرنس، حُجرٕ منٛز نیرنس حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم امہِ پتہٕ یِمن فرماوان، ؤتھِو میانیو یارو، امہِ پتہٕ تُلِکھ پانس سۭتۍ۔ تۄہہِ چھُو یہِ بوٗزمُت، امہِ پتہٕ نِیَکھ أکِس انصٲرۍ مُسلمان سُنٛد گرٕ۔ انصٲرۍ مُسلمان اوس نہٕ پانہٕ گرس اندر، یہِ اوس گرٕ واجنہِ مدد کرنہٕ خٲطرٕ، باغس اندر آب اننہٕ خٲطرٕ گوٚمُت، لیکن اہنٛدِ گرٕ واجنہِ کوٚر ادب دار پنُن پان پیش۔ أمۍ بُلٲے مہمان، مہمان چھِ گرس اندر قرار کٔرِتھ، اورٕ آو انصٲرۍ مُسلمان، أمِس ییٚلہِ نظر پیٚیہِ، أمۍ دوٚپ، پانو، ژٕ چھُکھ کایناتُک خۄش قسمت انسان وٕنکٮ۪ن، چٲنِس گرس اندر چھُ مہمان بٔنِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ کٔرِن کینٛہہ کھٔزٕر پیش اور دوریو، چھُرۍ تُجِن اتھس کٮ۪تھ۔ ییٚلہِ یہِ وُچھ رسول اکرم صلی اللہ علیہ وسلم، فرمونس، یارا، یہِ نہٕ بچہِ، یہِ نہٕ دۄد دِنہٕ واجِنۍ ژھاوٕج ذبیح کرِہن۔ اسلام چھُ رحمتُک پیغام، یتھ اندر چھُ خٲرُک پیغام، امنُک پیغام۔ فرمونس، یہِ نہٕ ژھاوٕج سۄ ذبیح کرِہن، یۄس دۄد دِنہٕ واجِنۍ آسہِ۔ غرض، أمۍ کٔر ضیافت، نعمت تیار، امہِ پتہٕ کٔرٕن پیش رسول کریم صلی اللہ علیہ وسلمس برونٛہہ کن تہٕ بیٚیہِ اہنٛدٮ۪ن یارن برونٛہہ کن، اور یہِ نعمت کھٮ۪وان۔ اور امہِ پتہٕ فرموو یِمن محمد عربی صلی اللہ علیہ وسلمن، اے میانیو یارو، محشرس اندر کریو سوال رب العالمین، اے صدیق اکبر رضی اللہ تعالیٰ عنہ، اے فاروق اعظم رضی اللہ تعالیٰ عنہ، سوال گژھِ، ییٚلہِ گرِ درٛایوٕ، بۄچھِ ہتۍ درٛایوٕ، واپس ژایوٕ، شِکم سیر گٔژھِتھ ژایوٕ۔ یعنی اتھ نعمتس متعلق گژھِ سوال رب العالمین سٕنٛدِس دربارس اندر۔ غرض، اللہ تعالیٰ سٕنٛز نعمت شُکر گُزار بنُن، خرچاون وول بنُن۔ رب العالمینس منگو، اے سانہِ رۄبہٕ، أسۍ چھِ از یژ کٲلۍ آمٕتۍ۔ رۄبا، اَسہِ گوٚو واریاہ کال پراران، انتظار کران پننِس محترم ویری صٲبس۔ اللہ تعالیٰ ہن کرنٲے از ملاقات۔ اللہ تعالیٰ ہس منگو، رۄبا، اَسہِ کرناو بار بار أمِس سۭتۍ ملاقات۔ عرشہِ والہِ آگہٕ، أسۍ چھِ زارٕ پار کران، اے رحیم تہٕ شفیق پروردگار، ژٕ چھُکھ عظمت وول رۄب، ژٕ چھُکھ مہربان رۄب۔ رۄبا، پٔزۍ پٲٹھۍ چھِ ضروٗرت محسوٗس گژھان۔ انسانس چھِ تران فکرِ، ییٚمہِ ساتہٕ أمِس کانٛہہ مُصیٖبت چھُ یِوان، مُشکِلات چھِ نال ولان، امہِ ساتہٕ چھُ أمِس تران فکرِ، کٔمِس انسانس کوٗت قدر و قۭمتھ چھُ آسان۔ اللہ تعالیٰ ہس منگو، اے سانہِ رب العالمیٖنہ، یۄس اَسہِ قیادت وٕنکٮ۪ن چھِ، یُس اَسہِ وٕنکٮ۪ن پنُن محترم ویری صٲب، پرے صٲب، یِم باقٕے رفقا، رب العالمیٖنہ، أسۍ چھِ زارٕ پار کران، رۄبا، یِمن کر قدمن مدد، رب العالمیٖنہ، یِمن کر رٲچھ، رۄبا، یِمن کر حفاظت، رۄبا، یِہنٛدِس عزتس کر ہُرٮ۪ر، رۄبا، یِہنٛدِس عزتس کر ہُرٮ۪ر، رۄبا، یِہنٛدِس عزتس کر ہُرٮ۪ر۔ عرشہِ والہِ آگہٕ، بہٕ اوسُس وٕنۍ ونان محترم غلام رسول صٲب المعروف، أمِس زانن اکثر و بیشتر، یِم أمِس عمر زیادٕ اَہنٛدِ کھۄتہٕ، تِم تہِ چھِ أمِس ونان ابوٗ جی۔ أمۍ تہِ چھِ واریاہ قربٲنی اکھ دِژمٕژ، قربٲنی دِوان۔ اور یتھ مِشنہٕ خٲطرٕ آز چھُ ہر کانٛہہ پسند کران، أمِس چھُ اللہ تعالیٰ ہن ہر کانٛہہ سہوٗلیت میسر تھٲومٕژ، لیکن سۄ سٲرٕے قربان کران، پتہٕ یِوان یِمن پروگرامن اندر اور پتہٕ یہِ ریکارڈنگ، باقٕے چیٖز، دپان یہِ گوٚژھ سارنٕے واتُن۔ اور رب العالمینس منگو، رۄبا، یِمن تہِ کر قدمن مدد، رۄبا، یِمن تہِ کر رٲچھ، رۄبا، یِمن تہِ کر حفاظت۔ عرشہِ والہِ آگہٕ، یۄس اَسہِ ذمہٕ دٲری، بظٲہر چھِنہٕ سۄ ہٮ۪کان أسۍ نکھٕ وٲلِتھ، لیکن اے معاف کرن والہِ پروردگار، اے درگُزر کرن والہِ پروردگار، رۄبا، ژےٚ چھُے معاف کرُن پسند۔ رب العالمین، سانہِ کوتٲہی کر درگُزر، رۄبا، اَسہِ تہِ کر معٲفی عطا، رۄبا، اَسہِ تہِ کر معاف، رۄبا، اَسہِ تہِ کر درگُزر۔ عرشہِ والہِ آگہٕ، رۄبا، یہِ أسۍ بوزو وۄنۍ ژیر تام، انشاءاللہ رب العالمین بوزنہٕ پتہٕ عمل کرنُک توفیق۔ رۄبا، سٲنۍ حاجات کر روا، سٲنۍ مشکل کر حل۔ تہٕ بہٕ چھُس ایڈوانسس اندر گُزٲرِش کران، تُہۍ روٗزِو مستحکم صفن اندر۔ یہِ چھُ واریاہ اَسہِ پیغام انشاءاللہ۔ یہِ چھُنہٕ آسان صرف یہِ حظ یہِ تنگ تنگٕے یوت پنُن نزدیٖک نزدیٖکٕے یوت روزُن۔ اتھ اندر چھُ واریاہ بوٚڑ اکھ پیغام آسان۔ یِہوٚے چھُ مستحکم روزُن، یِہوٚے چھُ مقصد آسان اجتماعن ہُنٛد۔ تُہۍ کٔرِو یہِ حظ یہِ نزدیٖک نزدیٖک یِنٕچ کوٗشِش انشاءاللہ۔ پٔتمٮ۪ن تہِ گژھِ نہٕ دِقت، یہِ حظ انتظامیہس تہِ گژھِ نہٕ دِقت کینٛہہ۔ تہٕ بیٚیہِ چھُس بہٕ گُزٲرِش کران، یُس مایِک سسٹمس سۭتۍ کران آسہِ، سُہ گژھِ امیُک خیال تھاوُن انشاءاللہ۔ اتھ اندر تہِ گژھِ نہٕ کانٛہہ دِقت گژھٕنۍ۔ اللہ تعالیٰ ہس ونو رب العالمین بوزنہٕ پتہٕ عمل کرنُک توفیق۔ رب العالمین یِم سٲنۍ گُزریمٕتۍ تِمن کر مغفرت۔ رۄبا، یِم یتھ گامس اندر مےٚ سان بیمار تِمن بخش شفا، شفایہِ کامل کر عطا، شفایہِ عاجل کر عطا۔ عرشہِ والہِ آگہٕ، آز چھِ سٲری علاقہٕ وٲلۍ خۄش، آز آسن سٲری ژیرٕ پوری خۄش، آز کرن یِم درویش دعا سٲنِس حقس اندر۔ رب العالمین، ژٕ چھُکھ قبول کرن وول۔ رۄبا، بیمارن بخش شفا، حٲضِر بیمارن شفا، غٲیب بیمارن شفا، مستورات بیمارن شفا، بچہِ بیمارن شفا۔ رۄبا، سانٮ۪ن حالن پٮ۪ٹھ کر رحم، سانٮ۪ن عیالن پٮ۪ٹھ کر رحم۔ رۄبا، بوزنہٕ پتہٕ دِ عمل کرنُک توفیق، بوزنہٕ پتہٕ دِ عمل کرنُک توفیق۔ رۄبا، سانٮ۪ن قدمن مدد۔ رۄبا، سٲنۍ جٲیز حاجات کر روا۔ رب العالمین، سٲنۍ جٲیز حاجات کر روا۔ رب العالمین، ییٚمہِ گامہٕ کٮ۪ن موتاہن مغفرت، سانٮ۪ن موتاہن سان، حٲضرن ہٕنٛدٮ۪ن موتاہن سان۔ رۄبا، اَسہِ تھاو ایٖمانس پٮ۪ٹھ، رۄبا، اَسہِ تھاو اسلامس پٮ۪ٹھ۔ رۄبا، ییٚلہِ نِکھ تیٚلہِ نِزِ ایٖمان کِس حالتس اندر، اسلام کِس حالتس اندر۔ یِہوٚے کلمہٕ تھٲوِ در زبان، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ چونکہ نمازِ مغرب پتہٕ آسہِ اکُے تقریر یتھ مجلس اندر، سُہ گوٚو گرامی قدر محترم و مکرم مشتاق احمد ویری صٲبُن انشاءاللہ۔